ییٚلہِ بہٕ ژاس رسوٗلِ خۄدایَس، دوٚپمَس، "وَلہٕ حظ، کینٛہہ چھُنہٕ پَرواے، میون مالہٕ جان فدا۔ وۄنۍ چھُکھ کھوژان ژٕ واز پَرنَس؟ کَس چھُ جان پَنُن کھران، یُس ژےٚ کُن أچھ تُلہِ؟" فرماوان، مےٚ دوٚپمَس، "وۄنۍ کۭتیٛاہ چھِ أسۍ؟" فرمووُن، "عمر، اوٚتام ٲسی 39، ژٕ چھُکھ 40۔" سبحان اللہ، یہِ نہٕ نبی تیٚلہِ کُس؟ مےٚ کوٚر ارادٕ، 40 گژھٮ۪س بہٕ قیامتس تام، اَتہِ 40 یہِ پانے۔ گوٚو، اگر بہٕ تۄہہِ وَنو، مےٚ کیٛاہ ہیوٚچھ؟ وَإِنْ أَقُولُ بِسْمِ الْأَنْبِيَاءِ وَسَبْعِينَ رُمُوزُهُ سَبْعِينَ بَعِيرًا۔ بسم اللہ کِس باس ہیٚچھنوونس نبیَن تیوٗت شرح، 70 اوٗنٹن بَرٕ بہٕ کِتاب۔ کیٛاہ چھُ رسول اللہ؟ تیٚلہِ کر پانے انداز، دوٚپُکھ نبی سٕنٛدِ خبرِ کیٛاہ، نعوذ باللہ۔ کٔژَن اوٗنٹن بَرٕ؟ یہِ کٔمۍ کوٚر دعویٰ؟ امام بوصیری فرماوان، لَهَا مَعَانٍ كَمَوْجِ الْبَحْرِ فِي مَدَدٍ أَوْ كَجَوْهَرٍ فِي حُسْنٍ وَقِيمٍ۔ سمندرس یی کُنہِ دۄہ اَتھِ اوٗنٹ، یہِ کَتٮ۪تھ چھُ؟ سمندرُک تہہ یی اَتھِ۔ ؤنِو۔ قرآنِ مجیدُک یِم بسم اللہُک بیٚیہِ گۄڈٕنیُک چھُ، اَمِکۍ یِم رموزات اشارات چھِ اصل، اَتھ چھُنہٕ تہہ۔ سمندرس لگکھ بسم اللہ کِس بیٚیِس پانے کر انداز، تیٚلہِ کیٛاہ چھُ قرآنِ مجید، کیٛاہ چھُ سمندر، تہٕ تیٚلہِ کیٛاہ کوٚر خۄدایَن عطا سٲنِس نبیَس صلی اللہ علیہ وعلیٰ آلہ وصحبہ اجمعین۔ أَنزَلْنَاهُ۔ بس، یہِ گوٚو پرواے۔ إِنَّا أَنزَلْنَاهُ۔ اَسہِ ترٛوو یِہوٚے چٲنِس سیٖنَے مُبارکَس پٮ۪ٹھ۔ یہِ نہٕ ژھٔری الفاظٕے یوت کینٛہہ، رموزات، اشارات ہٮ۪تھ، یوٗت کہِ حضرت علیَن پوٚر وُنہِ بسم اللہ بیٚیہِ یوت۔ میانہِ عاشقو معشوق رمزِ، خبر کیٛاہ چھُ ہیٚرِ دِوان آلہٕ، خبر بوزن وول زانہِ صلی اللہ علیہ وسلم۔ زانہِ ہیٚرِ آلہٕ دِنہٕ وول، زانہِ بۄنہٕ بوزن وول۔ عاشق تہٕ معشوق۔ یِم دَپان، أسۍ کیٛاہ لیکھو؟ کِہیٖنۍ نہٕ۔ خۄدایَن فرموو یِمَن، تۄہہِ چھُنہٕ تیوٗت طاقتٕے، تُہۍ کیٛاہ لیکھِو؟ مےٚ کیٛاہ ووٚن، تٔمۍ کیٛاہ ووٚن؟ میانہِ عاشقو معشوق رمزِ کرامن کاتبیٖنَ خبر نے۔ کرامن کاتبیٖنَن چھَنہٕ خبر۔ جبریٖل امیٖن سۭتۍ چھَنہٕ کَتھٕے، یِم چھِ آسان سۭتی، سُہ چھُ دوٗرٕے آسان۔ سُہ دَپان، مےٚ نے پَیی کیٛاہ کوٚرہُن بیان، کیٛاہ بوٗز یہِ؟ صلی اللہ علیہ وعلیٰ آلہ وصحبہ۔ تۄہہِ نِش یی علم الیقین، عین الیقین، یا نبی حق الیقین، نصب العین، یا نبی حق الیقین، نصب العین۔ یا نبی حق یقین۔ بسم الله الرحمن الرحيم۔ أنزلناه، إنا أنزلناه۔ پنٕنۍ عطا، اکی ساتہٕ یہِ قرآن، یا رسول اللہ۔ یہِ بوٗزُم شاہِ ولایتن کوتاہ کوٚر تہٕ کوتاہ کوٚرُن بیان۔ کٔژَن اوٗنٹَن؟ فرماوان حضرت فاروق اعظم، فرماوان مےٚ کٔر جلدی، بہٕ چھُس نا ژیٖری آمُت، بہٕ ما چھُس حضرت شاہِ ولایتس سۭتۍ آمُت، سُہ آو لۄکچارس، بہٕ آس ژیٖری پہن، مےٚ کٔریو ارادٕ، مےٚ ووٚن لوٗکن، اچھا، أمِس محمدس سۭتۍ کۭتیاہ؟ صلی اللہ علیہ وسلم۔ کۭتیاہ چھِس؟ مےٚ دوٚپُکھ، مطلب، ییٖتۍ حظ چھِس، 39 چھِس۔ دَپان 39 گٔے جمع، 39 چھُ درسگاہن واز پَران حضرت محمد۔ دوٚپُکھ، 40 تام واتناوَن نہٕ کینٛہہ، یِم 39 تہِ کَرَس ختم، یہِ تہِ کَرَن شہیٖد۔ 40 آسٮ۪س نہٕ کُنی وجوٗدَس منٛز، تیٚلہِ روزِ نہٕ عمر زِندٕ۔ کٔمۍ کوٚر ارادٕ؟ خۄدایَن فرموو ملکن، ملکو، أمِس چھَنہٕ خبرٕے، 40 ما چھُ یِہوٚے۔ 40 اوس نہٕ پَتہٕ یِہوٚے۔ ییٚلہِ پَتہٕ بیٚنہِ کوٚتَتھ؟ زٕ رٮ۪وایتہٕ، اِمام بُخٲرِین کَرِ زٕ رٮ۪وایتہٕ اَتھ۔ دوٚپُن، بیٚنہِ، دوٚپُس، وَلہٕ بہٕ ہاوَے کَتہِ چھُ یہِ سورہ طٰہٰ، کیٛاہ وَنان؟ اَمہِ برونٛٹھ دَپان، فاروق اعظم فرماوان، اَمہِ برونٛٹھ اوسُس بہٕ بُتَس أکِس نِش شیٚنٛگِتھ۔ بُتَس آیہِ زٮ۪و، تٔمۍ ووٚن، مہتا وۄتھٕ تھوٚد یارٕ، یوٗت صحت مند اِنسان چھُس مےٚ نِش شیٚنٛگِتھ۔ عبادت کٔرِتھ وۄتھٕ تھوٚد۔ ییٚتہِ ہا چھُ آمُت نبی آخر زمان۔ بہٕ گوس ہُشار، یوٗت اوس دٮ۪ماغَس منٛز یہِ، أمۍ سُنٛد مول مےٚ خبر کیٛاہ چھُ وَنان۔ یوٚتام نہٕ بیٚنہِ نیوٗنَس بہٕ۔ پَتہٕ ییٚلہِ بہٕ ژاس، رسوٗلِ خۄداے، دوٚپمَس، وَلہٕ حظ، کینٛہہ چھُنہٕ پَرواے، میون مال و جان فِدا۔ وۄنۍ چھُکھ بہٕ کھوژان ژٕ واز پَرنَس۔ کَس چھُ جان پَنُن کھران، یُس ژےٚ کُن أچھ تُلی؟ فرماوان، مےٚ دوٚپمَس، وۄنۍ کۭتیٛاہ چھِ أسۍ؟ فرمووُن، عمر، اوٚتام ٲسی 39، ژٕ چھُکھ 40۔ دوٚپ، سبحان اللہ، یہِ نہٕ نبی تیٚلہِ کُس؟ مےٚ کوٚر ارادٕ، 40 گژھٮ۪س بہٕ قیامتس تام۔ اَتہِ 40 نہٕ پانے۔ وۄنۍ اوس علمِ غٲب فاروق اعظمس۔ یہِ اوس نہٕ خۄدایَن چھُ لیوٗکھمُت سٲنِس رسوٗلِ۔ فرماوان، بہٕ آس ژیٖری تہٕ مےٚ ہیوٚچھ قرآن۔ مےٚ ہیوٚچھ قرآن۔ یوٗت ہیوٚچھُم، فرماوان، 3 ؤرِین ہیوٚچھ مےٚ سُہ اکھ سورت۔ کیٛاہ ہیوٚچھُم؟ کُس صحابی فرماوان؟ فرماوان، تعلمت سورة البقرة من النبی 3 سنین، 3 ؤرِین، مع کل حقائق و اسرار۔ اسرار سِر ہٮ۪تھ، اَمِکۍ اِشارات ہٮ۪تھ، اَکُے سوٗرٕ ہیوٚچھ مےٚ۔ کٔژَن ؤرِین؟ 3 ؤرِین اَمِکۍ اِشارٕ از دربارِ حضرت محمد۔ حضرت عبداللہ ابن عباس فرماوان، بہٕ تہِ پرنووُس قرآن رسولِ خۄدایَن۔ پرانا پڑھانے کی طرح۔ پرنووُن نہٕ پرناوُن۔ عبداللہ ابن عباس فرماوان، مےٚ پوٚر یوٗت درسگاہس منٛز نبیَن پرنوونس بہٕ پننِس درسگاہس منٛز دارالارقمس منٛز قرآنِ مجیٖد یُتھ کہِ لو جمیع العلم فی القرآن ولکن تقاصر عنہ الافہام الرجال۔ یہِ کینٛژھا دُنیاہس منٛز چھُ ضروٗرت، یہِ چھُ سورُے قرآنِ مجیٖدس منٛز۔ مگر لوٗکن چھنہٕ تیوٗت فہم، تیٖژ سٹرنگتھ، تیوٗت طاقت دٮ۪ماغس منٛز کینٛہہ خۄدایَن دیُتمُت۔ یہِ چھُ اللہ تعالیٰ ہن دیُتمُت حضرت رسول رحمتس۔ تِہنٛدِ برکت کوٚر اَسہِ۔ عرض آس کرنہٕ، اے عبداللہ ابن عباس، اَمِچ مثال دِ۔ فرماوان حضرت عبداللہ ابن عباس، مےٚ ہیوٚچھ قرآنِ مجیٖد تیوٗت نبی سٕنٛدِ دربار۔ لو زال عقال البعیر لوجدت فی کتاب اللہ۔ اگر مےٚ اوٗنٹس رز راوِ، ؤنِو۔ اگر مےٚ اوٗنٹس رز۔ بہٕ کھولہٕ قرآنِ مجیٖد، بہٕ لبہٕ تتہِ رز۔ مےٚ ننہِ رز۔ لو زال، عقال چھِ ونان عربی زبٲنۍ منٛز رزِ، بعیر گوٚو اوٗنٹ۔ لو زال عقال البعیر لوجدتہ فی کتاب اللہ۔ بہٕ کھولہٕ قرآنِ مجیٖد، اَتہِ وٕچھٕ بہٕ یہِ رز کَتہِ چھُ۔